وَن سا جاوید صٲب چھُو حظ ٹھیٖک؟ اہن حظ شُکُر حظ خۄدایَس کُن. ژےٚ چھُے مال کوٚڑمُت آز؟ اہن حظ مال کوٚڑ تہٕ وۄنۍ چھِ کَمٕے حظ لگ بگ مالَس 20 کۄینٛٹل حظ سر موٗجوٗد. بِلکُل کٔژ دۄہ کوٚڑ ژےٚ تہٕ کیٛاہ وَزن؟ مال کوٚڑ مےٚ حظ مےٚ لوٚگ برابر 33 دۄہ حظ مال کَڑُن. گۄڈنٮ۪تھ گۄڈنٮ۪تھ کوٚڑ مےٚ مال حظ 16 گرٛام وَزن. کٔڑ مےٚ مالَس 10 تٕرٛہ ژَتجی کۄینٛٹل حظ بوٗزتھ حظ. بِلکُل پَتہٕ کٔر مےٚ کٲم مان مےٚ باے مےٚ دوٚپ ریٹ کھسہِ حظ ریٹ کھٔژ نہٕ یُس ژےٚ گۄڈٕ مال کوٚنُتھ تَتھ آسہِ اَصٕل ریٹ. آ تَتھ آیے اَصٕل ریٹ حظ مگر مےٚ گٔے اَکلِف حالٕے اگر مےٚ مال تَمے ساتہٕ کَجییو بہٕ بَچییوس حظ. بہٕ چھُس فارمَرَن یِہن گُزٲرِش کَران مال مہٕ تھٲیِو موٗجوٗد کینٛہہ 35-36 دۄہ گٔے مال کٔرِو حظ سورُے ختم. مےٚ گٔے آز حظ 34 دۄہ مان ژٕ ہیچَس حظ. ؤلِو بہٕ ہاوو سَر حظ مطلب وَزن کیٛاہ چھُ مالَس حظ. کوٗتاہ مال مال کوٗتاہ اوسوٕ تۄہہِ؟ مال اوس مےٚ 2 کۄینٛٹل لگ بگ حظ. 2 کۄینٛٹل یہِ کُس پوٗت چھُ؟ یہِ چھُ زَبردست پوٗت چھُ یار گنجیٖر پوٗت چھُ یہِ گنجیٖر مطلب تۄہہِ کَرو یِتھ پٲٹھۍ شُکرِیا. یہِ چھُ مال مطلب پوٗت کُس چھُ؟ یہِ چھُ وینکِس پوٗت حظ وینکِس. یَتھ حظ چھُ یہِ چھُ 2.5 کِلوٗ یہِ چھُ وینکِس پوٗت حظ. وُنہِ چھُ مےٚ مالَس لگ بگ 20 کۄینٛٹل موٗجوٗد حظ. بہٕ چھُس دَپان یہِ کَرِ وۄنۍ چھُ ڈیٖلَر تُلان فون تہِ جانم گار کِہیٖنۍ نہ یِمو وۄنۍ ریٹ اَتھٕے سورُے خطرٕ چھِ آز ڈیٖلرَن یِم چھِ نہ فارمَرَن تاوان یِم چھِ شامَس ہوٗنۍ ہٲنٛکَل گُماوان جِنابہِ مورَن فارمَرَن چھِ ہن تاوان. آ یَتھ چھِ لاگَتھ حظ کیٛاہ وَنَے ژےٚ بہٕ مطلب یِمو چھِ کھیٚمٕتۍ حظ 3-3 کِلوٗ پھل وٕنیُک تانۍ بوٗزتھ حظ. بہٕ گوٚوُس ختم مان مےٚ چھُنہٕ وۄنۍ کٕہٕنۍ سہارٕ حظ بہٕ گوٚوُس ختم. وۄنۍ کیٛاہ چھُکھ ژٕ ڈیٖلرَن؟ بہٕ چھُس فارمَرَن کَران این گُزٲرِش 35-36 دۄہ گٔے مالَس مال کٔڑِو حظ. یُس یہِ فیٖڈ پوٗت چھِ کَران یِمَن کیٛاہ چھُکھ ژٕ؟ یِمَن چھُس بہٕ وَنان مہربٲنی تہٕ مہربٲنی کٔرِتھ اِنصاف کٔرِو حظ اِنصاف. بوٚڑ بار چیٖز چھُ اِنصاف. اگر نہٕ یِم اِنصاف کَرن کِہیٖنۍ یِم یِن دۄہ گٔے نارٕ زالنہٕ تَتہِ جہنمَس منٛز یِن تِم زالنہٕ تِکیٛازِ فارمَر گٔے ختم سٲری حظ. اَدٕ حظ اَدٕ حظ.